اِذْ يَغْشَ السِّدْرَةَ مَا يَغْشَى یلی سدرت المنتہا وول تمو چیزو یمو سو وول یعنی اللہ تعالی سن انوار تو تجلیات اس تک پٹھ ولنا آمت ملائکن ہز کثرت تو ہجوم اس تیوت کہ پریت پن وترس پٹھ اس اکھ ملکہ روزت اکس روایتس مز آمت کہ ملائکو اس اللہ تعالی اس اجازت ہتمت کہ اس وچھون محبوب خدا اس کرو تہ زیارت اللہ تعالیٰ دیت تم اجازت تمی مکھ آئی تم سدرت المنتہاس پٹ سن سندین پوپرن ہز شکل ابن کثیر حضرت مجاہدس نش یم عبد اللہ ابن عباس سن خاص شاگرد اس یم آئے کریم کس تفسیرس مز یم الفاظ نقل کرمت کان اغسان السدرت لولو و زبرجدا یعنی سدرت المنتہاس اس تیوت خوبصورت خوش رنگ سہ وچن ست دل وفران تم وقت اس امہ کل رونق تو حسن جمال تمہ قسم کہ کنس مخلوط سن طاقت چھ سہ کر بیان الفاظن اندر شاید حضرت صاحب المعراج صلی اللہ علیہ وسلم سن دیدار خدا چھ یمی آئے کریم کس اشارس اندر درج آمت کرن سدرت المنتہا بیئی تمک بے انتہا رونق بیئی بے شمار ملائکن ہن اجتماع بیئی جبریل امین سنز اصلی شکل و صورت وچت ما زاغ البصر وما طغا دل نو تہند نظر مبارک یعنی پتھ ژول نو تہ وچھنہ نشہ یمک وچھنک حکم سپدک نہ زیچو تہند نظر مبارک تم چیز وچھنس کن یمن چیزن کن وچھنک حکم اوسک نہ یعنی مستقل مزاجی سان روج وچھان تہند مزید استقلال بیان کرنے خاطر فرمو اللہ تعالیٰ لقد را من آیات ربه الکبرى بے شک وچھ تمو یعنی نبی کریم صلی اللہ علیہ وسلم پنس پروردگار سند قدرت بڑ بڑ عجائبات میرائے شریف کن حدیث شریفن مز آمت کہ تم عجائبات گئی حضرات انبیان ہند ملاقات ارواحن ہند ملاقات جنتک معائن جہنمک ملاحظ وغیرہ وغیرہ یم عجائبات خدائے سچ معلوم کیا ہونک مگر تم ساری چیز وچھنس اندر اوس شان ما زاغل بصر و ما طغا قائم اے کافرو مشرکو حضرت رسول کریم صلی اللہ علیہ وسلم سن پیغمبر برحق آسن صاحب وحی آسن سپد متعدد عقلی دلیلو سچ ثابت تمی وحی موجب تم توحید حکم فرماوان مگر تشو توتی پتلن ہز پرستش کران افرائیتم اللات والعزا ومنات السالست الاخرى کیا تشو یمن پتلن لات عزات منات سندس حالس مز تزہ غور کرمت تاکہ تو سب دے معلوم یمچا قبل پرستش کن نا لات عزات منات یمش مشرکن ہندن پتلن ہند ناو لات اوس شہر طائف کن لوکن ہند بوڑ پوتل منات اوس قبیلے اوس خزرجن ہند بوڑ پوتل پتم تو تریم درجک پوتل اوس مکہ شریفس نش دور مدینہ شریفس متصل اک پوتلا عزاس اس قریش تو بی بنی کنان ہمو دوشو خود بوڑ پوتل زانان یس مکس نزدیک موز نخلس مز اس یاقوت ہموی ونان مجمع البلدانس مز کافر من پوتلن خدائے سن کور ونان بیش بجے کافر ملائکن تہ خدائے سن کور زانت معبود زانان اللہ تعالیٰ فرماوان کہ الکم الذکر ولہ الانسا کیا تہند خاطر گئی نیچی تو خدائے سند خاطر گئی کور یعنی یم کور تھی پن خاطر ناپسند کران چو تم گئی لاگنی خدایس سہ کور تو گبر آس نش منزہ تو پاک تل کے زن قسمت دیزا یہ بے ربط تو لغو تقسیمہ رت چیز گو تہ پانس یش تو خراب چیز گو نوز باللہ خدایس یہ بنابر عرف ون آمت ورنہ خدا تعالی چھ اولاد آس نش منزہ تو پاک تس نچتس نچوی تو نچتس کورے
إن هي إلا أسماء سميتموها أنتم وآباؤكم ما أنزل الله بها من سلطان يم معبودات چھن مگر ناوی یت يم توہت تونجو مالیو تو بڈ ببو پانے ٹھہرمی چھو اللہ تعالیٰ چھن یمن ہند معبود آسنچ کانہ دلیل نازل کرمت ان یتبعون إلا الظن وما تهوى الأنفس بلکہ یہندس معبود آسنس مز صرف بے بنیاد خیالن تو نفس چن خواہشن ہز پیروی کران ولقد جاءهم من ربهم الهدى حالانکہ تمن نش ووتمت تہندس پروردگار سند طرف تس پیغمبر برق سند وست اس پوز فرماون تو خدا سندس وایس پیروی کرون چھ بوڑ ہدایت یعنی پنس دعواس پیٹھ چھن تمن کان دلیلہ تات بدل اس دعوا پیغمبر خدا کران چھو سچو بوزان مگر توج چھن مانان تو تسلیم کران ام پچھو اللہ تعالیٰ فرماوان کہ یم لوک چھا سنا یمن معبودان بدلن ہز عبادت تو پرستش کران یم خیال کہ تم کیا کرن تمن شفاعت سفارش ام للانسان ما تمنا کیا انسانس بنیا تی یمک سو تمنا کرت تہ بن ہرگز کیاز فللہ الاخرت والاولا پرت تمنا چھ خدائے سنسی اختیارس منز آخرتک تمنا تو دنیوک تمنا بس یسند حق سو یچ تس کر تہند تمنا پور یہ کت چامز بیان کرن کہ اللہ تعالیٰ کرن تہند یہ باطل تمنا زان تہ پور تم معبودان باطل نہ ہیکن دنیا اندر تمن شفاعت کرت حاجت کڑنس منز نہ ہیکن آخرت اندر شفاعت کرت نجات دنس اندر یم پوتل تو بے جان چیز کیا ہیکن شفاعت کرت تمن مز چھن تمچ اہلیت قابلیت ہی تات دربارس مز یم لوک اہل تو قابل تچی تم تی ہیکن بے اجازت کیہ کرنک جرت کرت وکم من ملکن فی السماوات لا تغنی شفاعتهم شیئا واریہ ملائک چھ موجود آسمان اندر تہند شان تھود آسن کے باوجود این تہن شفاعت بکار کن چیز خاطر الا من بعد ان یعذن اللہ لمن یشاء ویردا مگر خدائے سند اجازت پت یس یش تو تس بی یس شفاعت کرن خاطر راضی آس ان الذین لا یؤمنون بالآخرۃ لیسمون الملائکۃ تسمیۃ الانسا بے شک من لوکن آخرت تہ قیامت پاس چھن بلکہ تات انکار کرن سب تم سزا سزا تو باز پرسن بے فکر سپدت سٹھا غصہ خان کت کران چنانچہ دپان ملائکن کہ تم زنان خدائے سنز کور نعوذ باللہ یہ تہذ محض جہالت ملائکن کیا سنا تعلق چھ مرد یا زنانہ آسنس ست خدائس اولاد آسنس ست کیا تعلق چھ تمن وما لهم به من علم حالانکہ تمن نش چھن ات پیٹھ کانہ دلیلا ان یتبعون الا الظن تم چھن پیروی کران مگر بے اصل خیالاتن وان الظن لا یغنی من الحق شیئا بے شک بے اصل خیالات چھن پجس مقابل کا فائدہ بخشان یلی یہند عناد ثابت سپد معاندس نش قبول حق چ امید چھ بیکار فارد امن تولا ان ذکرنا پس پھرو تھی پن توجہ تس شخصس نش یم بت پھر سان واض و نصیحت نش ولم یرد الا الحیات الدنیا یس نہ کانہ خیالہ چھ دنیا چ زندگی ورائی یم وجہ تس آخرت چ پچی چھن آخرت کی سزا و عذاب نچو بے فکر ذالک مبلغهم من العلم تہند علمک تو فہمک نہایت چھوئے دنیا یوت بین کیہ یلی اہند فہم دانش ہند حال یہ چھ لہذا مہ بریو تھی تہذ کانہ فکرا تہند معاملہ پشرو تھی خدائس ان ربک ہو عالم بمن دل عن سبیلہ وہو عالم بمن اہتدا بے شک تہند پروردگارے چھ یت زانون کہ کس چھ تہذ وتہ نش ڈولمت سی یت زانون تس یم وت لب راہ راستس کن ام سپد ثابت تہند کمال علم
وللہ ما فی السماوات و ما فی الارض بیٚیہِ چھُ خۄداے سٕنٛدۍ سٕے اختیارس منٛز تہِ سورُے یہِ آسمانن اندر تہٕ زٔمیٖنن اندر چھُ. امہِ سۭتۍ سپُز تٔمۍ سٕنٛز کمالہِ قۄدرت ثٲبت. وۄنۍ ییٚلہِ سُے چھُ صاحبِ کمالہِ علم تہٕ صاحبِ کمالہِ قۄدرت تہِ، تٔمۍ سٕنٛدٮ۪ن احکامن تعمیٖلو عدمہِ تعمیٖل کہِ اعتبارٕ سپٕدۍ مُکلفیٖنن اندر زٕ قٕسم، أڑۍ گٔے دوال تہٕ گُمراہ، أڑۍ گٔے مُحتدی تہٕ ہدایت یاب.